إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم فرح المخلفون بمقعدهم خلاف رسول الله وكرهوا أن يجاهدوا بأموالهم وأنفسهم في سبيل الله وقالوا لا تنفروا في الحر قل نار جهنم أشد حرا لو كانوا يفقهون اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين
وأذل الشرك والمشركين وأذل اليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الله تعالى سكون بشمار حمد و ثنا بزرگی و برتری رب کائنات سن خطر سزاوار یم وحدہ لا شریک رب کائنات ان تو اس مسلمان از بے اکفر یت مسجد شریف اسندر پان ون یک وٹے جمع کر اللہ تبارک و تعالی کرن تہم کے رب کرن سون سمون تے یت جائے پن دربار قبول. بے شمار تے بے شبہ درود و سلام اسن جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ہن پٹ یمو یت امت استا بی دین اسلام واتنو حمد و ثنا تو درود و سلام پت رب کائنات سن چھ یت دنیا سندر مختلف انعامات یا مختلف نعمتن چیز تمتو یا مزہ حاصل کران یمن نعمتن اندر چھ اخ نعمت سو نعمت چھ موسمن ہنس تبدیلی موسمن چھ تبدیلی یوان موسم چھ اتی بعض اوقاتن گرم گسان اتی چھ سرد آسان اتی چھ تھوڑا متوسط آسان نہ چھ زیادہ گرم آسان نہ چھ زیادہ تور آسان موسم چھ اس تبدیلی چھ یہ چھ اللہ تعالیٰ سنس عظیم نعمت و مزن اخ نعمت ژور موسم چھ تبدیل گژھان اخ چھ موسم سرما چھ موسم بہار چھ موسم خزان چھ بیٚیہِ چھ موسم گرما وٕنکیٚنس چھ أسۍ تتھ موسمس اندر پنٕنۍ زندگی ہنٛز لمحات گزاران یُس زن گرمی ہُنٛد موسم چھ پرٛیٚتھ اکھ شخص چھ پننہِ جایہِ گرمی محسوس کران اگر أسۍ گرمی ہِنٛدِس موسمس اندر پنٕنۍ زندگی گزاران یتھ گرمہٕ کِس موسمس اندر تہِ چھُ پننِس امتس تربیت کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم اتان ٲسۍ أسۍ بوزان سردی ہِنٛدۍ احکام تمِکۍ مسٲیل تمِکۍ آداب مگر چوٗنٛکہِ ییٚمہِ ساتہٕ آب و ہوا چینج گوٚو موسم تبدیل گوٚو وۄنۍ چھُ انسان دپان اگر گرمس منٛز انسان زندگی گُزارِ أمۍ سٕنٛدِ زندگی گُزارنُک معموٗل کیُتھ گژھِ آسُن أمۍ سٕنٛدِ زندگی گُزارنُک طٔریٖقہٕ کیُتھ گژھِ آسُن یتھ گرمی ہِنٛدِس موسمس منٛز چھِ لِباس بدلاو گرمی ہِنٛدِس موسمس اندر چھُ أکِس انسانس حیت بدلاو گرمی ہِنٛدِس موسمس منٛز چھُ مزوٗر سٕنٛز مزوٗر تہِ بدلاو گرمی ہِنٛدِس موسمس اندر چھُ أکِس انسانس مختلف مشقتن ہُنٛد سامنہٕ تہِ پیٚوان کرُن مگر تِم کٕم آداب چھِ تِم کٕم مسٲیل چھِ یِمن آدامن تہٕ مسٲیلن پٮ۪ٹھ اسہِ نظر گژھِ آسٕنۍ یِمن رٮ۪تن منٛز یِم زن گرمی ہِنٛدۍ رٮ۪تھ چھِ گویا أسۍ دِمو پننِس خۄطبس عنوان سا گرمی ہُنٛد موسم امِکۍ آداب تہٕ امِکۍ مسٲیل گۄڈنیُک چیٖز یُس تۄہہِ سارنٕے پاے گژھِ آسُن یہِ گرمی یِوان کَتہِ چھِ یہِ گرمی یِوان کیازِ چھِ یِم چھِ زٕ چیٖز اَتھ مُتعلق تہِ چھُ رہبری کٔرمٕژ اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم انسان دَپہِ یہِ کُس موضوٗع یا یہِ کُس چیٖز چھُ بیان کرنس قٲبِل مگر اَسہِ چھِ یَتھ منٛز تہِ تِم کوتٲہی گژھان یِمن کوتٲہین نہٕ اسلام چھُ قطعی
بیٚیہِ اِجازت دِوان. یُس زَن یہِ موسمہِ گرما چھُ، موسمہِ گرما یِوان کَتہِ چھُ، یہِ گرمی یِوان کَتہِ چھِ؟ اَتھ معاملَس اَندَر وٕچھو، دُنیاہَس منٛز یۄس تہِ گرمی یی سُہ چھُ جہنمُک شاہ. دُنیاہَس منٛز یۄس گرمی آسان چھِ، چاہے کُنہِ جایہِ 50 ڈگری آسہِ، کُنہِ جایہِ آسہِ 60 ڈگری، کُنہِ جایہِ آسہِ 30 یا 30 ڈگری، ییٚلہِ تہِ گرمی ہُنٛد موسم یی، گرمی ہُنٛد موسم چھُ جہنمُک شاہ آسان. فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری کتاب بدل الخلق، راوی حدیث حضرت ابو ہریرہ رضی اللہ تعالی عنہ، فرموک اشتکت النار الی ربها، جہنمن کر شکایت، جہنمن کر شکایت رب کائنات سندس دربارس اندر، اما کیا شکایت کر؟ فقالت اکل بعضی بعضا، اے اللہ بہ چھس جہنم، مگر میون اوڑ ہس اڑس حصس کھوان، یہ چھ جہنم کران شکایت، جہنم چھ شکایت کران ربس مے چھ اوڑ حص کھوان. فاذن لها بنفسین، اللہ تعالیٰ دیت جہنمس اجازت دون شاہن ہن ٹوٹل، ورس مز شاہ نوان جہنم، اخ شاہ چھ نفسن فی الشتاء، اخ شاہ چھ یہ سردی ہندس موسمس مز نوان، و نفسن فی الصیف، اور بیاکھ شاہ چھ یہ گرمی ہندس موسمس مز نوان. فاشد ما تجدون من الحر، یس تہ گرمی محسوس چھ کران امہ کھوتن تہ زیادہ سخت گرمی چھ. و اشد ما تجدون من الزمہریر، زمہریر کھوتن تہ زیادہ گرم چھ جہنم. گویا یوتھ اگر اس مسئلہ کرو اخذ، یت چھ بعض اوقاتن مز دپان کہ تان بیمو تاپس، ول تان رٹو تاف، خام خا گژھ نہ تاپس مز بہن کی، تکیاز ژٕ چھکھ تاپس مز بہت جہنمک عذاب چکھنس مرتب گژھان، تکیاز یہ چھ جہنم پیٹھے وتھان، یہ گرمی ہند موسم چھ جہنمک شاہ. اس لیے ییٚلہِ اَمہِ کٮ۪ن مسٲیلن پٮ۪ٹھ أسۍ نظر چھِ ترٛاوان، موسمہِ گرمٕکۍ یِم تہِ امتیٲزی مسٲیل چھِ، تِمن منٛز چھُ گۄڈنیُک مسلہٕ، خامہٕ خاہ گژھِ نہٕ گرمی منٛز بِہُن کینٛہہ، خامہٕ خاہ گژھِ نہٕ تاپس بِہُن کینٛہہ. اتھ چھِ مختلف وجوٗہات، گرمی منٛز بِہُن چھُنہٕ مستحسن عمل کینٛہہ، یہِ چھُنہٕ بہتر کینٛہہ، تِکیازِ گرمی چھِ جہنمٕچ تپش. امیُک معنے گوٚو کہِ ژٕ چھُکھ جہنم کہِ تپشہِ ہِنٛدِس مُراد مُترادِفس منٛز بیٚہوان، ژٕ چھُکھ زن باسان نعوذ باللہ یہِ چھُ جہنمکُے عذاب. اور دوٚیِم وجہ یُس چھُ سُہ گوٚو کہِ امہِ گرمی ہِنٛدِ وجہ سۭتۍ چھِ بیمٲری تہِ پٲدٕ گژھان، امہِ گرمی ہِنٛدِ وجہ سۭتۍ چھِ بیمٲری پٲدٕ گژھان. اوے چھُ دیٖنہِ اسلام، یہِ چھُ خار خٲری ہُنٛد دیٖن، أمۍ چھُ انسٲنیتس تحفظ دیُتمُت ہمیشہٕ، یہِ چھُ انسٲنیتس امن دِوان ہمیشہٕ. أمۍ ووٚن پنٕنٮ۪ن بندن، پیغمبر کریم صلی اللہ علیہ وسلم فرمو پنٕنٮ۪ن امتِیَن، خام خا ٲسۍزیو نہٕ گرمی منٛز بیٚہوان، تِکیازِ قیس بن حازم چھُ پنٕنِس مٲلِس نِش کران بیان، دپان رآنی النبی صلی اللہ علیہ وسلم وانا قائد فی الشمس، بہٕ ہسا وٕچھنس محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ اوسُس تاپس بِہِتھ، بہٕ اوسُس تاپس منٛز بِہِتھ. فقال تحول الى الظل، رسول الله صلى الله عليه وسلم فرمو اے قیس امہِ تاپ منٛز نیر نیبر شہلس کُن بیٚہہ، فانه مبارک، تِکیازِ شہلس منٛز بِہُن چھُ چانہِ خٲطرٕ مُبارک، خام خا گژھِ نہٕ مسلمان تاپس بِہُن کینٛہہ. بیٚکِس أکِس رِوایتس اندر چھُ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم منع کوٚر، نہ نبی صلی اللہ علیہ وسلم ان یجلس بین الضحی والظل، ییٚتہِ چھُ واریاہن لوٗکن عادت حظ، تِم چھِ نٮ۪صفہٕ پان تھاوان گرمی منٛز، نٮ۪صفہٕ پان تھاوان شہلِس منٛز، ییٚتہِ چھِ واریاہ آسان تِم یِم پنٕنہِ زنٛگ چھِ آبس منٛز تھاوان، یہِ پیٚٹھِم پورشن چھُ تاپس تھاوان. رسول اللہ صلی اللہ علیہ وسلم کوٚر منع کہِ تُہۍ ٲسۍزیو نہٕ اوٚڑ حِصہٕ تاپس تھاوان تہٕ اوٚڑ حِصہٕ ٲسۍزیو شہلِس تھاوان. فَإِنَّ وَقَالَ مَجْلِسُ الشَّيْطَانِ،
تکیازی یت مجلس چھے شیطان ستن مشابت دسمس محمد رسول اللہ صلی اللہ علیہ وسلم بظر چھ باسان تاف کرون تاف چھ چلان گرمی ہند موسم چھ مز چھ تولان مگر گرمی دس موسم مزن دس آداب کرمی بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم دوی مسئلہ یوزن گرمی دس موسم مزن پر جاز تھا یتو تی انسان شول حاصل کران آسن تحت جائی کریو حفاظت تحت جائی چھ روش کرن ضروری یت جائی انسان شہنس بہلان آسن تکیز واریا لوگ چھ تمہیں جائی گند سنان کرت واریا لوگ چھ تمہیں جائی ناسا گندگی کرا رسول اللہ صلی اللہ علیہ وسلم حضرت معاص بن جبل کرن بیان رضی اللہ تعالی کہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم اتقوا الملاعن الثلاثة ترچیز چھ لانتک سبب بنا ترچیز چھ لانتک سبب بنا یمو تریو سببو نش کریو تی پرہیز تمو مز فرموک البراز فی الموارد یتت ناگ آسی تا جائی پیشاب کر یتت چشمہ آسی تا جائی پیشاب کر وقائد وقاریات الطریق وٹ پڑن پیشاب کرن سو چھ لانتک مستحق وَدِل تریم فرموک یتت لوک شیلس بہوان آس یتت لوک شیلس آسن بہوان تا جائی پیشاب کرن کور منع محمد رسول اللہ صلی اللہ علیہ وسلم اگر کا شخص تا جائی بول براز کرا پیشاب وغیرہ کرا یہ چھ لعنتک مستحق پیغمبر کریم صلی اللہ علیہ وسلم امت تربیت کہ تو چھ اکثر آسان تاپس مزن گرمی محسوس کران یہ چھ واریا لوک آسان تم چھ پت شین سی کن جائے رٹان بون تل بہن تم چھ بون تل جائے رٹا تم چھ بے کن جائے جائے رٹان ام موجود کہ اس کرو شول اس و یل تم تا جائے وچ گندگی وچان چھ یہ جن زون مزن چھ نیاران یہ چھ اصل شخص اوس مت یم یت گندگی کر یم تے چھ مس لعنت یا سان کرا کیم چھ یا جائے گندگی کرمت اللہ تعالی دین است یمو چیزوں نچ بچن توفیق تری مس سگو گرمی دی وجہ سوتن پنس کلس پڑن کا کپر ٹکرو تھاو سعودی اس مزن چھ گرمی سردی دلمونی موسم مزن آسان شماغ چھ تت ونا تم چھ کلن پڑن شماغ تھاو یت چھ واریا یم پنن کلن پڑن گرمی دی وجہ سوتن کا دج تھاو چھ یا امام تھاو چھ آت چھن کہن تہر تکیز گرمی ہندس آت تب چھنی چھو بچنو کا اس حکم کرمت محمد رسول اللہ صلی اللہ علیہ وسلم تکیز امسا تن چھو بیماری پہد گسا رسول اللہ صلی اللہ علیہ وسلم کر بیا فرمو کہ یحیٰ بن حسین یو چھو یو چھو پانی ماجن اس کرن بیان ام الحسین دبو چھو حجج دو فی حجت النبی صلی اللہ علیہ وسلم محسا کر حج محمد رسول اللہ صلی اللہ علیہ وسلم فرعیت بلالا موج حضرت بلال رضی اللہ تعالی یقود بختام راحلته سوس رسول اللہ صلی اللہ علیہ وسلم سوار پکناوا ورعیت اسامہ ابن زید بے اس میں بیاق صحابی یہ مسناو چھو اسامہ بن زید رضی اللہ تعالی اما اسامہ بن زید کیا اس کرا حج کس موسم فرماون رافع علیہ قومہ یدلہ من الحر اسامہ ابن زید نے دج اخرت مز بڑ اور یہ دج ہو ساری مبارکس پٹ کن پکراوان محمد رسول اللہ صلی اللہ علیہ وسلم امی موجود کہ گرمی تپش گسن واتن پیغمبر کریم صلی اللہ علیہ وسلم کے یہ مس بچاونے کی کوشش کرا وہ ہوا محرم اور یہ مس احرام کی حالت اندر حتی رمل جمرت العقبہ جمرات کور یمو یمو لگائی جمرہ اس کنی تے مگر پلو چھ پٹ پکناوان اسامہ ابن زید رضی اللہ تعالی عنہ گوئی حدیث دل چھ یہ فکری تارا اگر گرمی نش اس بچن چھ اس ہکو پنس کالس پڑن کا کپر ٹکرو تھئی گرمی نش بچن کھت تے کیا جی گرمی اس چھ یہ چھ جہنم پٹن وتا گرمی چھ جہنم چھ تپش اللہ تعالی دین اس من سار نی چیزن بنن عمل کرن توفیق اور بیاک سوری مس گرمی مزن یم تی بیمار پود گسان چھو اللہ تعالیٰ از گس پناہ مانگ اللہ تعالیٰ از گس پناہ مانگ حضرت چھو عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما یہ چھو راوی حدیث فرمو محمد رسول اللہ صلی اللہ علیہ وسلم صحیح بخاری کتاب الطب فرموک الحمہ من فیہ جہنم
بخار یس تف یمس کھسان چھو یہ جہنم شول او کیا ون کہ تپ ست گنا پیوان تف یمس شخص کھسان تمس گنا گندرا رب کائنا الحما من فیح جہنم بخار چھو جہنم شول نبی اکرم فرموس فرموک فات پیوہا بالماء یہ بخار جو چھوراوان یہ شول جو چھوراوان آب سے اوے کیا ڈاکٹر آز ون یمس زیادہ بخار آس تمس جو آب دج کرا تمس جو آب دج کرا تاز بخار جہنم کن شولن مز اخ شول اور یہ شول چھورا رب کائنات امے آب سے ون مسلمان دعا کر سن اسلاب تھی دعا کر امام نافع کرن بیان رحمہ اللہ فرمان عبداللہ اس کرن بیان اکشف عنا الرجز اے اللہ اس نش کر یہ مصیبت دور گرمی ہندس موسم مز اکثر لوگ بخار شکار گھان اس زیادہ گرمس مز بی تھی کرو ڈاکٹرن کن رجوع تھی کرو میڈیکل زانن والن کن رجوع تم اکثر دپان زیادہ تاپس مز بہن سیشر کم گھان نتہ گا زیادہ تاپس بہن سل دود کر بخار کھسان توے کور بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرموک یمس تف کھسی سوجو آب دج کرا سوجو تف چھوراوان امے آب سے یہ بیاکھ مسئلہ کورمت بیان محمد رسول اللہ صلی اللہ علیہ وسلم پانچم مسئلہ یل موسم گرما اس چونکہ گرمی ہندس موسم مز زندگی لمحات گزار اس گرم تہ حاصل کرن تو مگر سرد چیز تہ حاصل کر گرمی ہندس موسم مز گھن گرم چیز کھین کی اگر کان گرم چیز کھی سہ گھ تک سرد چیز تھی ولو وچو کیا اس طریق مبارک گرمی ہند تپش مز کھین چن محمد رسول اللہ صلی اللہ علیہ وسلم روی حدیث سہ کرن بیان دپن خان رسول اللہ صلی اللہ علیہ وسلم یا کل بتیخ برتب یم تر خزر تم رتب ونان تم سعودی مز موجود یم سات تر خزر اس کھان محمد رسول اللہ صلی اللہ علیہ وسلم سوس تر خزر تو خربوز رلت کھان خربوز یہ سرد خزر یہ سہ گرم یل پیغمبر کریم پرسن علیہ الصلاۃ والسلام یہ کیا دلیل گرم سرد رسول اللہ صلی اللہ علیہ وسلم فرمو فرموک اس خزرس مز گرمی سہ پھٹرائس خربوز اس خربوزس مز سردی سہ پھٹرائس سہ پھٹرائس خزر گرمی ہندس موسم مز کھین چین تھا حساب کتاب بظر باسان یہ تم مسائل یمن زان کوشش کر مگر مسلمانس اگر انسانیت بچاؤ ملحوج نظر تھا تیل تمام مسائل پہ نظر ترا ضروری مسلمان گھن زیادہ گرم چھن کی گرمی ہندس موسم مز سہ گھ ستن کھان سرد چیز تہ کھن اللہ تعالیٰ دین اس عمل کرن توفیق ون اہم ترین مسئلہ اس شیم مسئلہ گرمی ہند حوالہ سہ گو لباس یتھ موسم تبدیل گسان سون لباس تہ تبدیل گسان سون پلو پشاک تہ تبدیل گسان سردی یہ بنیان جاکٹ پھیرن کشر پہ لگانا سوری کی کران تاز گو بچن سردی نش مگر یتھ گرمی گرمی تپش تم سات سون لباس تہ تبدیل گسان لباس متعلق خصوصی خیال تھا سون لباس گھن سہ سطرس چھپان سنس سطرس چھپان یت گرمی ہندس موسم مز اکثر سہ لباس لاگان اس لباس نا سنس سطرس پرد کر بظاہر لباس لاگ مگر سوری ات اندرم تن تام ات بالخصوص سان ماج کور سان ہمشیر سان ماجن سان کور بچ انتہائی زیادہ یت گرمی ہندس موسم مز حساس روز اگر تمو باریک پلو لگ اگر تمو تن پلو لگ تیل تمن کور تمن ماجن تو تمن مستورات متعلق فرمومت محمد رسول اللہ صلی اللہ علیہ وسلم حضرت ابو ہریرہ کرن بیان دپن صنفان من اہل النار
زلوخ وچ میں جہنمس مزن دازان لم ارہما میسن تے وچ مٹی فرموک تات مزن چاک ونساؤن کاسیاتن عاریاتن مائلاتن ممیلات تم کوئر تے تم مستورات یم بظاہر پلو لوگی تاسن مگر آسن اوریا یم بظاہر پلو لوگی تاسن تم آسن مائل کران تے تم مائل گسان اما یوند عذاب کیا فرمو محمد رسول اللہ سے فرمو لا يدخلن الجنہ لا يدخلن الجنہ یہ آواز رائے اززہان در پیشانی محمد رسول اللہ سے مگر حکم چوس اللہ تعالیٰ سے بیان کر حس پنن امتین ہندن کورن کر بیان امتین مستوراتن کر بیان یس لباس لوگی تی اوریانی آج جنت اسمز گسنا ہرگز تی دکل دکل گسن گو دور کی بات جنت خوشبو تی دیکھ نو رب کائنا گرمی اندس موسمس مزن چو حساس روز گرمی اندس موسمس مزن چو لباس کی اعتبار حساس روز دویم مسل لباس کی اعتبار سگو کی اچھ شام ساسان گری بہت اچھ شام اس گری لاغان لباس تی کیا پھین تی چن کھوم کرن ایسی چن کھوم کرن جتی گرمی زیاد گئی اچھ گری چنان ساری پلو کڑی اچھ گری بیوان نکر لگت اچھ گری چنان پیٹیم کمیز شلوار جچے چنان کڑت اچھ اندرم اندرم از بیوان مگر میں نے بھائی یاد تھا میں نے عزیزو بزرگو یاد تھا جو گرس منز کر دی خیال اگر تو نکر لگی تو بھی ہوتا اچھے ہمشیر اچھے موچ اچھے تے بائی کاکی اچھے تے باقی مستورات تیون تھا جی خیال امساطن تو شام اس گر آتا گرمی ہند اس موسم اس مز لباسو کر جا احتماع یتنا ہاف آپ لباس لاغت اور پت یتی ایت گرمی ہند اس موسم اس مز آزان گئی حیال الصلاة امیشی یو نکر لگی تا آسان یچو جلدی جلدی تھود وطان جائی نماز بچھاوان یچو ایت مزن پران نماز فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو الفخذ عورہ یس ران چاہی کس انسان ہے یچو عورہ یچو چھپاو یچو ساتک مرد سن ساتک چو من سرتی الى رکبہ نا پی پیٹن کوٹن تام چو مرد سن ساتک یہ گیسا سن نماز مزن بند اگر کنسی نماز مزن کوٹ یلے ہوئی یم آز کوٹن نیس پینٹ چٹان تم پینٹ چلاگان پتا گر تم تمن پینٹن مز نماز پرن تمن مزن چھن نماز دیوا تجاج الفخذ عورہ چون ران چ عورہ چون ران چ ستر یہ چھپے وان چھ تو اندرم اندرم اس پر نماز جو زن رندک دار انر چ آسا رسول اللہ صلی اللہ علیہ وسلم فرمو لا یصلی احدکم فی الثوب الواحد ایک سی پلوس مز ازیون تی نماز پران تجاج لیس علی عاتقیہ منہ شیء سبحان یوس پلون سانن پھکن اس بند کران کے گویا اگر اس یت اندری مز نماز پرو پھک چھ یلا یہ نماز چھن صحیح گرمی چھئی تان کر برداشت لباس لاگ مکمل چھ کیا چھ کوڑی اوڑی لباس لاگا اد چھ گرمی اس تپ شکر چھ برداشت مگر نماز ہی نہیں من پلون بیاک صورت اس چھ گرمی نی وجہ سجن مسجد مز یوا وند چھ اس یت شاڑس مزن پرن نماز یم ٹین اس تیم چھت تپ چھ اس مسلمانن محسوس گسا اور یم تپ چھ اند وجہ سجن چھ پھرش آسان واریا زیادہ گرم واریا مسجد انتظامیہ چھ یوان تم چھ آت فرشس آب چھرکاو کرا تکیز یہ فرش گا چھن گا یہ چھا صحیح طریق کن طریق چھ سو یس محمد رسول اللہ صلی اللہ علیہ وسلم وجود وچو کیا اس طریق پیغمبر کریم انند علیہ السلام حضرت انس بن مالک کرن بیان یہ گو گرم یہ چھ 33 ڈگری یہ چھ 34 کا سانتو روچ پیوان مگر یلے سعودی اس مزن چھ آسان مکہ گچو تچ پنزا پٹھی آسا مدینہ گچو تچ پنزا پٹھی آسا اور لکچ ایز پڑھن اس 55 ڈگری گرم یعنی تیس گرمی اس تپش آس مسجد نبیس نبر کرنے چھ ٹائرز لوگی تم چھ انتیائی تج آسان باز اوقات رمز نہ چھ تک ایسی سسٹم تم چھن تج دیوان تیمان گسنگی مگر وہ چونچی یلن ایسی ہو سوی یلن پھینی ہو یلن کا ہوک سسٹم ہی ہو یہ ریگستان کی ریت اساسا انتہائی گرم کت پڑھن اس نماز پر محمد رسول اللہ حضرت انس بن مالک کرن بیان دبن کننا نصلی مع النبی صلی اللہ علیہ وسلم اساس نماز پران محمد رسول اللہ صلی اللہ علیہ وسلم فیدا احدنا طرف الثوب من شدت الحر فی مکان السجود
دبن رسول اللہ صلی اللہ علیہ وسلم اس پہ باقی صحابہ یسی گرمی ڈکس لاران اس زمین چ گرمی پیغمبر کریم صلی اللہ علیہ وسلم اس پنی لباس مبارک مدن اکھ استلان سو اسم سجدہ کی جائے تھاوان پتہ ست پرن سجدہ کرا پتہ ست تک پرن سجدہ کرا گویا اصل چھ یہ اگر کس گرمی محسوس گئی سو ایک پنی چند مدن رومال کڑ صاف گچ آسن سو ایک سو سجدہ جائے پٹن تھئی سو ایک پنی مصلی سوتن سو ایک سو سجدہ جائے پٹن تھئی اگر سجدہ چ جائے انتہائی گرم ات معاملس مزن دین سیمن آداب تو مسائل پر عمل کرن توفیق حضرت اللہ جل شانہ جل ذکرہ سچ مسئلہ چھو سگو ترن چیز استعمال کرن گرمس مس آج گرمی گئی دکاندار چھ گسان دسا پھلن ڈرنک دسا ز پھستن ڈرنک آج جوس چون ٹھنڈ گرمی مزن ٹھنڈ آب استعمال کرن چھ جائز ات مزن چھن کہن کی پروا میں چھ پتمس خطبہ جمعہ مزن تہ ونمت یلی ترے شخص درائی بچھند وجہ سے رات چت نبر اکھوس محمد رسول اللہ صلی اللہ علیہ وسلم صحیح مسلم سند حدیث بیس ابو بکر صدیق رضی اللہ تعالی عنہ بیس امیر المومنین حضرت فاروق اعظم رضی اللہ تعالی عنہ یلی ترنوی نبر درائی بچھند وجہ سے ترنوی چ زچ ترنوی چ اعلی مقام بڑن فائز مگر بچ محسوس کھن خاطر چھن اویلیبل کی یم سای مدینہ منورہ اس مدن ایک صحابی سن گھر اڑے وون کی تیم چھنا ابو الحیسم انصاری رضی اللہ تعالی عنہ دستک یوتھ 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 یم اندر چائی ایم کور گرمی ہندس موسم اس مدن ترن آ پیش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم اگر کس گرمی زیادہ گئی سو ایک اصل پڑن تریش وغیرہ چھ وان چھ یوتھ یوتھ ڈاکٹر کت حدس تام آسن اجازت دیوان یمن حالاتن مز کوتا گژھ ترن آسن زیادہ ترن سکن اگر تو اند جسمس نقصان وات سو گژھ نل استعمال کرن کہ اللہ تعالی دین عمل کرن توفیق وان چن اٹ مسئلہ یوز انتہائی اہم تو اہمیت تو خامل تش اشار کور میں پتم جمعہ مز کو گرمی دس موسم مز چ اکثر سے نوجوان دریاون پر گسان سران کر گرمی دس موسم مزن چ اکثر نوجوان تالابن مز سران کر سوئمنگ پولن مز تم سران کر گھر چ اگر اس اہل علم اجازت دین مگر کینسن چیزن ان چ تھاون خیال کینسن چیزن ان چ تھاون خیال اگر کس دریا وس نہرن مز سوئمنگ پولس مز یا بے کن جایا سران کر گڈنک چیز چ تم سان خیال جگہ سو جایا اس یا جای نے مستورات پکان آسن یپر مستورات پکان آسن وان ونتا تو میں سان وادی مزن کوچ سو جائے یپر مستورات چ پکا گو اس ونو گڈن کوئی تل اگر یہ جیسے مو حساب نمو تل پز دی یہ دریاون تو نہرن پر گسن سران کرنے کے نمبر ز یل تو نہرن تو دریاون مزن سران کریو پے گس لباس آسن مکمل لے اڑ چھ نکر لگت وسان سران کرنے یہ چھن مناسب تکیا چون ران چھ ستر لباس لگ جسمس اپار چھ ماج بن آسان پکا نمبر تر واریا لوگ چھ سران کرنے ویس واریا لوگ چھ سوئمنگ پولس مز وسنے ویس واریا لوگ چھ دریاوس مز وسنے ویس دریاو کس بٹس پیٹن ریکارڈن ہن کرن انتظار گیون کرن انتظام تہ اہتمام یہ چن صحیح طریقہ یہ گیون ام گیون کے اہتمام کر سران کرنے دوران یا سران کرنے ورائے تہ اچھ منع کرمت محمد رسول اللہ صلی اللہ علیہ وسلم اور سور آب چھ اللہ تعالی سنن بڑن نعمتن مزن اخ نعمت یہ آب ازون فضول کرن زائی آب ازون فضول کرن زائی ون کچ استم نہر یا جائے تہ اہتمام چھ یپر نہ مستورات پکان چھ کہ اگر سان سنس ڈسٹرکٹس مزن کا نہر پڈن دریا اس پرن کا سران کرنے چھ گسا ایم چھ ماج ون مت آسا ایم چھ مالس پر سمت آسا ایم چھ گھر کن ون مت آسا مگر وقت چھ واتان شام گئے چھ واتان گرس مزن خبر پاؤ فسل کر دریا میں کود کر ڈوب کر مر چکا ہے یل شامس بچ سنز لاش گروز یل شامس بچ سنز میت چھ گھر واتان امس مالس ماج چھ دنیا گسن تباہ امس مالس ماج چھ دنیا گسن برباد
تکیازی یہ چھو کنی اچ آسان امس غاش مگر یہ چھو نادان یہ چھو امسز نادانی یس نادان شخص اکی علاق پٹ بیس علاق سو گسان سران کرنے کس فائد چھو ات سران کرنے چا اگر گرمی چھے محسوس گسن باتروم اس مزن آت چا اگر گرمی چھے محسوس گسن سکر پت جائی گسل تو سران یو جائی مکمل بند آت یمن اولادن اس قدر پرستیمن یمن اولاد ہوئی یمن اولادن اس قدر پرستیمن یمن اولاد چھ مگر ٹھیک چھکنے کے یمن اولادن اس قدر پرستیمس مال سماج یمن اللہ تعالی اولاد دیت نعمت سے نعمت کرنا کھاتا مگر اولاد چھن ٹھیک اولاد چھن ٹھیک ات معاملس مس کرو دعا است ربس پروردگارا یم اولاد بیمار چھ ربا تمن کر شفائے کامل عطا ربا تمن کر شفائے اجل عطا بوسس اوتر خبر اچس بیمارس پن عزیز چھم تم سچ بچی بیمار نہ چھ نور باغ چھ مسجد مزن تیمز بچی دعا کرمت مگر رات گو میں تیمز بچی سے ملاقات سچ سیونتس پرن وچ بچی چھ پرن سیونتس میں دب نہ یہ چھ دینو خور کھا یہ چھ اسلامو خور کھا یہ چھ توحیدو خور کھا ایم سینن بچن تیسے رس تربیت انشاءاللہ یم ساتن بے امسن گرس آس یہ مول چھے امس وقت چشموں کین ہنا اوش تکیاج مالی چھے کوری ستن لگاو جاد مالی چھے بچن ستن لگاو جاد جل امس اوش ہوت دمون میں آزوس پنیم بچی ستوئی میں شب کور میں امس تیست ستوئی میں شب کور میں امس کورن ورم ڈاکٹر از گئی علاج معالجہ خطر تیم دو دوا مگر فرق گئی نکے یو ورم آو کھرو پیٹن بچستا وانچو بچستے ورم اوسستے ورم بگوز بے ڈاکٹرز امسا چو ورم کھسن دلیل کیا دبن ڈاکٹر چو تیست لیا کان بچی چو ٹھیک ستوئی میں شبستام جن آخ دو کی تیم پھر رو سیون تچ پرن بچ ستوئی میں شبستام چو لگاتار چو روزدار یلی مال کوری ٹیسٹ کر یہ ٹیسٹ ڈاکٹر صاحبن تھائی ساری ٹیسٹ درائی خراب اخ ٹیسٹ تہ چھ ٹھیک نیرا مول چھ پریشان ڈاکٹر چھ ونان مول سکور چھ کمزور یہ چھنا کھوان چوان کہ ون کیا کر مول مول چھ یہ دپان ون چھ سیون تھسی فران رو چھس تہ فرض کہ مول ون پنہ شفقت کے اعتبار بچی ون دبر سے گبرا سم بیا یمن دون ترن دون روزدار کہ تہ چھ کوار یا کمزور تو و چھ بچی ون جواب بچی چھ جواب دیوان میں مال روز کا میں گناہ ذمہ دار ضرورت کہ میں گناہ ذمہ دار ایم سی بچی اس مول ونمت دبنس گبرا یتی سے قران مجید مزن دس پار یاد کر یا سبحان اللہ میں چھ تم سات انتہائی زیادہ چشم نم گم یم سات میں یہ بوز کہ یل مول سونمت بچی دبنس گبرا دہ پار کر جی یار یہ چھ اس ونن پنس بچت سکر جی پنج فلن پوشن بانے سائیکل بانے چا گاڑ بانے چا سکوٹی سکر دہی میں پاس سکر ٹوٹھ پاس سکر گریجویشن بانے چا سوری چیز اے مال اس پنی بچی اونمت تو چھو تربیت کس اس اے مال چھو پنی بچی اونمت دو مجھنس گبرا قرآن مجید مز کر دہ سپار یاد یو تیس دہ سپار یاد مقلاوہ کرت بانے چا سن سن پوڑ بانے چا سن سن پوڑ بچی چھ سات سپار یاد کرمت بچی چھ سات سپار یاد کرمت مگر یتی وکنس ٹیسٹ چھ یوان کھرن کھت ورم کڈنی چھ خراب کھرن کھت ورم کڈنی چھ خراب یل میں امس بچی رات ہون منس گبرا ہمت چھ نہارن کہ گبرا ہمت چھ نہارن کہ ات معاملس مزن چھ روزن تو انتہائی زیادہ سید تو چھ واریا زیادہ صبرس کام دون مولی صاحب بچی صبر کرنی بچی صبر کرن میں یہ اللہ تعالی لکھمتا چھ کہ سیونتس پرن بچی یہ سیونتس پرن بچی دپن میں چھ صبری بچس صبر ورے نبر نیرن کہ میں یہ اللہ تعالی مقدر اس تھوم تا ست سے چھ میں ملاقات کر تا ست چھ میں ملاقات کر یہ چھ ست میں بچی یہ میں سیوت ایمان سون غارت کچھ اسے اولاد اللہ اسے مال اسما جی اولاد اس کیا چھ پن نفسانیت پن انسانیت تباہ کر اس کیا چھ پن پان سنا دریاو امس مال سوان چھ وکنس یمس بچی چھ گھرس مز وکنس ون چھ بیوک چھ تست یہ نہیں امس چھ وکنس بچی گھرس مزن موجود یہ چھو رمضان اوٹ رمضان سامت مکانس مزن بس مگر کچھ سکوت کچھ امس مکانس مزن قرار کچھ مکانس مزن چین تا راحت تا آرا یہ چھو دبن تمام علماء چھ آسان کرن فون تمام علماء چھ آسان کرن زار پر نینی بچی خطر کریو دعا
میانی بچی خاطر کریو دعا یہ اولاد چھو اللہ تعالیٰ سز نعمت پرسیو تمن یمن اللہ تعالیٰ اولاد چھ دتمت کہ ربس مگو پروردگار یمن اولاد چھ سوج تمن کر اولاد صالحات ربا نیک اولاد کر خطا پروردگار نیک اولاد کر خطا پروردگار یم دی اولاد سن وکنس یمن معاملات مزن چھ گرفتار ربا یم کڑو کیم تا ربا یمن کر حفاظت ربا یمن سانن غلامن کر حفاظت یمن سانن عزیزن کر حفاظت ات معاملس مز کریو گرمین موسم گو ٹھیک مگر پنن پان بچ پنن پنس پانس کریو رچ اللہ تعالی کریو تو تہ حفاظت انشاءاللہ رب کریو تہ سرنی کامیاب و کامران نیم مس سو گو کہ گرمی ہندس موسمس مز یوت تام انسانیت تعلق تتو تام چھ اسلام ونمت گرمی ہندس موسمس مز ازیو جانورن ستی تہ حسن سلوک کران جانورن ستی ازیو نتی غلط رویہ اختیار کرن یم زن سن افراد یم زن گوری چلاوان چھ ریڈ چلاوان چھ تہ اگر پن جانورس متعلق باس امچ تریش محسوس یہ زون تریش شاناو یہ انسانیت تریش لگان سہ وتان تو گسان دکان سہ تریش بوتل انان مگر کوت اس رحمت للعالمین پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ام کر انسانیت تربیت دپن گرمی ہند موسم گو ٹھیک مگر جانورن سہ کر جو حسن سلوک حضرت ابو ہریرہ فرماون رضی اللہ تعالیٰ عنہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم جانورن سہ حسن سلوک کر تم سندین گناہن تہ مغفرت کر حضرت اللہ جل شان اک سرکش خاتون سرکش گناہ گار خاتون اما یہ خاتون آئی ان امرات بقیا رات کلبا فی یوم حار گرمی ہندس موسمس مز اک سرکش خاتون اکس ہونس وچان یطیف ببیر یہ ہون کریلس ادین کران چکر قد ادلغ لسانه من العطش امسن زیو تریش سٹ نبر درام یہ ہون امسن زیو تریش سٹ نبر درام یس یہ سرکش خاتون فنزعت له بموقها ام کوٹ پن موز خور نبر ام بور ات موز خورس مزن آب یوتا سمیوس یوتا فغفر لها ام پتن یتھی امس ہونی چی آب دیوان تکیاز امس ہونی سا تریش لجمس رسول اللہ صلی اللہ علیہ وسلم فرمو ام عملی ہن بدولت کور ام سنن تمام گنہن مغفرت حضرت اللہ جل شاہ یس جانور سن وہ بدسلوکی کران آس تیل چھ سہ مستورات یم بیاری سن بدسلوکی کر یم بیاری سن بدسلوکی کر تمس آو تتھ پہ عذاب دن تکیاز تم اس بیور کرمس بند سہ اس تمس کھانا تو چانا کی سہ کیا کی زمین پہ یم تہ حواشی وغیرہ یم تہ حشاشیش وغیرہ سہ کیا تم مگر تم اس بند تھمت عزبت امرا امس مستورات کور عذاب حضرت اللہ جل شانہ جل ذکرہ ات معاملس مز روزو تو تہ حساس اس تہ روزو حساس جانور سدن کرو حسن سلوک گرمی موسم گو ٹھیک البتہ اس چھ یمن معاملن مز روزن کیفی زیاد حساس اللہ تعالی دین سے عمل کرن توفیق بیاک مسئلہ مسئلہ نمبر 10 گرمی ہندس موسم مز سو گو اک گرمی ہند موسم بے مزور تب گرمی ہند موسم تو مزور تب مزور چھو تاپس آسان چھتس پڑن کام کرا یس مالک چھو آسان سو چھو بنکر ات کمرس مزن آسان پھینس تل ایسی اس تل بھی مگر امس مزور سن تھے جی گرمس مز کھایا یشی پن خون پسین کران یک وقت ای جمع یشی حلال روزی کمانی درامت یشی حلال کھوا اوی کیز کر مزور اس متعلق اوے کیا ذکر مزور اس متعلق بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرمو قاعت الاجیر اجرہ امس مزور اس ازو مزور دیوان قبل ان یجف عرقه کہ ام برون کہ ام سن اور اس خوش گسنے تم سے جو اجرت دیوان تم سے جو اجرت دیوان یہ گو دنیائی یہ گو دنیائی ویل اس وعد کر رب کائنات ویل وعد کر رب کائنات سی میں دربار بجمائی چاجر ات پہ کوتا یقین گھ آ مزور اور خوش گھن بروٹھی پن مزور یہ تربیت کرمت امس مزورس متعلق حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کئی مس گرمی ہند موسم تو سلیپن پہ شونگن گرمی ہند موسم چھتن پہ شونگن سلیپن پہ شونگن گوڈنک چیز احادیث مزن منع تک چھتس پہ گھن شونگن یوت چھت یل آ تکیاز دین چھ انسانیت بچاوان
اسلام چھ انسانیت اس بچاوان چھ انسانیت اس تحفظ کران دبن یس سلیپن اندین چار دیواری مزن بند آس ممکن چھ یس رات شنگتا سی گس نیندر مزن کھڑا نیندر مزن اگر یہ دراو یہ ہے کہ سلیپ پر بون گس یہ چھ گوڑنک تھا ونیا دویم یم تی چھتن پر شنگان آسن یم تی سلیپن پر یت گرمی جس موسم مزن شنگان آسن ایمن پجن بیسن اس مکان اس مزن جھانکنچ کوشش کر ایمن پیزن بیسن ان مکان ان ہمسائے سن ان مکان ان مزن جھانکنچ کوشش کر اگر تو جھانکان چکی ایمن مکان ان مزن یاد تھاو اگر آت گرس مزن کنسنس بچی چچے ہمشے اگر آت گرس مزن کنسنس گرواز انچا یہ مصد داری کن چکو چھان چونس گرواز چونس گرس مزن چچو موچ چونس گرس مزن آسا رسول اللہ صلی اللہ علیہ وسلم فرمو امی شخصس متعلق فرموک من تلع فی بیت فی بیت قوم بغیر اذنهم یس تی کنی گرس مزن آس بغیر اجازت وچھان تروی اور کنی مگارا رسول اللہ صلی اللہ علیہ وسلم فرمو تمس پزن دنوی اچ کڑے دنوی لال چھ تمس کڑے اور لال کڑنس پر یہ نمس کون تی کساس کر کون دیا چھس تو کون کفار چھ اگر لڑائی مزن کان شخص کنش شخصس داند فر رائے اگر لڑائی مزن کان شخص کنش شخصس داند فر رائے شریعت چھ دفان تیمی چھ دہ اوڑ دین تیمی چھ دہ اوڑ چھ جرمان اوڑا چھو تی پائی قیمت کوتا چھ مگر یس کنشن اس گرس مزن وچان آئیس تیم سن اجازت ورائی پت اگر ایم سن لاز نیبر کٹ ایمی چھن کون تی جرمان یم تی چھتن پڑن شنگان آسن یمن پاس انتہی زیاد حساس روزن اللہ تعالیٰ دین اس عمل کرن توفیق بہیم مس اچھ گرمی جس موسم اس مزن آک چیز اگر نہ بجلی آئیس اگر نہ پاور آئیس پھین چلنی ایسی تی چلین مگر اکثر چاہیس گرمی جس موسم اس مزن یہ غلطی گسان اچھا آسان گری خاندر چھو آسان دعوت چھو چلان آسان مہراج چھو کٹس مزن آسان پاور چھو گسان سن موچ آسان رنان پاور چھو گسان اتے بڑن چھو بیاخ سگو کہ انسان چھو یمن معاملات مزن آسان پلوان چھو آسان پریس کران پاور گو اتی پاور چھو گسان اکثر چھو سن افراد یم سٹیشنس مزن ملوزم آسان تیمن لکتارا تیم چھو سٹیشنی کن ملوزمن آسان برو بلوانان تیم چھو باقی ملوزمن بڑ ملوزم تای تیمن یہ شڈول آسان چھو تیم چھو تیمن شڈول مطابق پاور تراوان بعض اوقات مزن چھو یس ریسیونگ سٹیشن آسان چھو ستاک چھو پاور ایگا سا ام ساتن چھو حساس روزن چھو لیک چھن کرنی سن موچ آسان پلون پریس کران پاور گو ہائی من پرہ گا سو آئی من یہ تپوڑن گا سنی چھو من بربل آسان ونان آج چھو اسلام دیون اجازت آج چھو اسلام دیون اجازت کی تکیہ جو رسول اللہ صلی اللہ علیہ وسلم فرمو فرموک سباب المسلم فسوکن وقتالہ کفر مسلمان سے لیک چارن مسلمان سے لیک چارن چی فسق اگر چا مسلمان سے لیک چارن چی فسق یس گرڈس مزن ملازم چیٹس مزن ملازم سچ ملازم سچ مسلمان سے کیا چکتی مز بر بلوانا گرمی ہند اس موسم مزن گس پنس شرارت پر انت کنٹرول کرن اللہ تعالی دین اس عمل کرن توفیق ترو ہے مس سگو کہ اچاز گرمی کرن محسوس مچ اعظم مے شام اچ تہند خاطر دوا کرن استعمال بظاہر چھو تو یہ پانچ کس مسئلہ چھ مگر دینن کور یہ مسئلہ تہ واز اگر کان مے دوا استعمال کر کمبرس مزن گس نہ مسلمان نار تھاون زلت کی رسول اللہ صلی اللہ علیہ وسلم فرمو فرموک نار چھ تہن دشمن نار چھ تہن دشمن یل تہ تی آرام ترایو لائٹ جو بند کرا اگر تو اس چیز چھ مے زالن خاطر استعمال کرا یت رات چھ رہ کنٹینیو آسان یہ گس نہ استعمال کرن نمبر ز آج چھ تم تم آج چھ تم سسٹم آمت اس چھ کمرس مزن سو پکناوان تو مے مچ یم چھ ات مزن جالس مزن بند گسا یہ چھ مے زالا ات متعلق چھ حدیث حضرت علی رضی اللہ تعالی عنہ صحیح بخاری سنن نبی داو سنن ترمذی حضرت علی ان زول اقوم رضی اللہ تعالی عنہ یہی شیشوان عبداللہ بن عباس رضی اللہ عنہ عبداللہ بن عباس ونا لو کنت انا اگر باسا چان جائی ما احرقهم بزالاک نیم کے بزار اخ نیم کے کیا فرمو محمد رسول اللہ صلی اللہ علیہ وسلم لان نبی صلی اللہ علیہ وسلم قال پیغمبر کریم صلی اللہ علیہ وسلم فرمو لا تعذبوا بعذاب الله تم چیز سے ارجو نتی عذاب دیوان کے یم چیز سے عذاب چھ دیوان حضرت اللہ جل شان
نار سٹ چ عذاب دینو کا حق صرف ربس اس پچے یمن مہن سٹن تے تتھے پڑن ٹھیک چھ یم چھ تکلیف واتا ما یم چھ دور کر تم تم سسٹم چ آمت زال نہ ور یس تی دوا استعمال کر اس پچن خارج کر مگر زال نہ نش گس پرہیز کر اللہ تعالی دی نصیب عمل کنو توفیق چودہم تو آخری مس سو گو گرمی ہندس موسمس مزن چھ طوفان زیادہ یوا گرمی ہندس موسمس مزن چھ وزمل تہ گگراری زیادہ گسا رود چھ زیادہ پیوان اکثر چھو تہ وچھان شامس چھ موسم اکثر گسا خراب او تراو ساؤتھ کن طوفان او تراو نارتھ کن طوفان وار یا کل پہ وار یا ہندن مکانن پٹھ یہ چھ گرمی ہندس موسمس مزن ممکن اوے اس یمن حالاتن مزن پریشان روزان محمد رسول اللہ صلی اللہ علیہ وسلم تم دعا کرن ربس ربا یا اتمزن خیر تی سوس یا اتمزن شر تی کر اس نش دور مسلمان چھو آت طوفان اسمس آت تیز آندھی مزن تو تھاون دین کی خیال رسول اللہ صلی اللہ علیہ وسلم کمرس کنا اور یور یتی وزمل از گسان گگراری از گسان تمن اس خوف اس تے کیا جی یہ چھو سنشانی رسول اللہ صلی اللہ علیہ وسلم فرمو کہ میں چھو خوف امی وزمل تو گگراری گوسن امی ذریعہ گوسن مینس امتس عذاب اس مزن مبتلا کرن حضرت اللہ جل شان مگر یتی رود پیوان اس حضرت عائشہ فرماون رود اس پیوان قرار اس کران اکسی جائی محمد عربی علیہ الصلوۃ والسلام فرماون اس رحمت رود چو رحمت رود چو رحمت اس لیے گستے امسات المسلمان ٹس سے مز جانن کہ وزملن مزن چا آسان نبر کن پھیران گگرارن مزن چا آسان نبر کن پھیران امسات گس ربس منگن بنا امسات گس ربس کرن دعا ربا یات مزن خیر تی سوز یات مزن شر تی کر اس نش دور اللہ تعالی دین اس عمل کرن توفیق دنیا چ گرمی تو آخرت چ فکر دنیا گرم اسو تی بوزان امک مسائل اسو تی بوزان یہ گئی دنیا چ گرمی 50 ڈگری وان کیا چھو اخرت اچ گرمی اخرت اس مزن آسی آفتاب نزدیک کیا لوک آسن یم خورن تام اور کس مز آسن کیا کٹن تام کیا تانن تام کیا سینن تام کیا آسن مکمل اور کس مزن باز اور اخرت اچ گرمی متعلق کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کہ یہ چھو اخرت چھ گرمی ہند اک حص ستن حصن مزن چھو اک حص کن ستت حص چھو ام خطر علا اخرت اچ گرمی اگر تو دنیا چ گرمی چھ محسوس کرا مگر سوت سوت تھا فکر آخرت یہ سوری پسیر یچ اور کس مگر یچ چکری اور تو نش آزاد چکری گرمی نش آزاد رب کائنات پنیو اعمالو سے تاکہ ناس ایسی ناس بھین ناس بیگا کولر ناس کا سسٹم ہی تاکہ اگر چا کولر بنی تاکہ اگر چا ایسی بنی تاکہ اگر چا پھینج کا قوم دی سچے اعمال صالحہ اللہ تعالی دین سادی عمل کرن توفیق رب کرن تاہی دی کامیاب اس تی دین کامیاب رب کائنات یہ چور سی مجمس کرن کامیاب رب زلجلال تاہی تین سر نی سلامت رب کائنات اس تی دین رت سمجھن توفیق رت بوزن توفیق رب کائنات اللہ تعالی کرن تاہی سر نی حفاظت وآخر الدعوانا ان الحمدللہ رب العالمین.